آز گٔے 2 دۄہ اَسہِ چھُٹی۔ 2 دۄہ گٔے سڑکہِ چھِ تیٖژاہ پرابلم گژھان۔ السلام علیکم دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ پٕلے۔ دوستو، اَکھ سون کٲشُر بوے، ییٚمِس زَن دود چھُ اوسمُت، سُہ چھُ اوسمُت برزولا سرینگرَس منٛز۔ وۄنۍ آے تِم گَرٕ تہٕ تِمَن کیٛاہ واقعہ سَپدیو وَتہِ، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویٖڈیو کِلِپ۔ آز گٔے 2 دۄہ اَسہِ چھُٹی۔ 2 دۄہ گٔے سڑکہِ چھِ تیٖژاہ پرابلم گژھان، شیٖن چھُ یِوان تُلنہٕ۔ تُہۍ کَتہِ پٮ۪ٹھ آیوٕ وٕنکیٚنَس؟ أسۍ آے برزلی پٮ۪ٹھ وٕنکیٚس۔ ٹوٹل چھُنہٕ ییٚتہِ شیٖنٕے، وٕچھ بٮ۪مارَس مطلب کٔژ نفر چھِ سۭتۍ۔ اچھا۔ مرد کٔژ چھِ، زنان کٔژ چھِ۔ اچھا، ٹھیٖک۔ یہِ شیٖن کیٛازِ چھُنہٕ یِوان تُلنہٕ یَتھ؟ صحیح کَتھ، صحیح کَتھ چھِ۔ صحیح، تۄہہِ آیوٕ برزل وۄنۍ، کَتہِ پٮ۪ٹھ آیوٕ پیدل؟ پیدل آیہِ أسۍ کُربل پٮ۪ٹھ۔ کُربل تامَتھ اگر شیٖشہٕ ہیوٗ یورکُن پھیران کیٛازِ؟ پھیران سۭتۍ سڑک چھِ۔ صحیح۔ پھیرانَس کیٛازِ چھُنہٕ شیٖن آمُت تُلنہٕ؟ ٹھیٖک، ٹھیٖک۔ چلو، چلو، جلدی۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ۔ أمِس بٲیِس چھُ اوسمُت دود تہٕ یہِ چھُ اوسمُت سرینگر برزولا۔ وۄنۍ چھِ آمٕتۍ یِم گَرٕ تہٕ اَتہِ چھُ اوسمُت شیٖن تُلنَے۔ یِمَن چھُ پیوٚمُت پیدل پَکُن تقریٖباً واریاہَس، چوٗنٛکہِ دوستو، یہِ بٮ۪مار چھُنہٕ اوسمُت ہٮ۪کان پٔکِتھ کِہیٖنۍ تہٕ یِمو چھُکھ پَتہٕ یہِ نَکھَس پٮ۪ٹھ تُلمُت۔ یِمَن چھُ واریاہ مُشکِل گوٚمُت، یِمَن چھُ واریاہ عذاب گوٚمُت۔ باقٕے دوستو، یَتھ ویٖڈیوَس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ أمِس کٲشِر بٲے سٕنٛز چَنَل وٕنہِ سَبسکرایب کَرنَے چھُو تھٲومٕژ، یہِ کٔرۍزیو سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔